ایک بار ادھر کلانترا ہے ایک جگہ۔ اہن حظ۔ وہاں ریچھ کسی طرح بھی نیچے چلا گیا۔ اہن حظ۔ وٕچھِو نفرو داو ترٛاو أنٛدۍ أنٛدۍ آے سٲری تی بیوٗٹھ۔ یُتُے ژور گام تہِ سَمے۔ وۄنۍ گٔے نا دیوار بٔنِتھ، یہِ ہاپُت بیوٗٹھ۔ نہ چھُ یہِ ژَلان تہٕ نہ چھُ ہُم بَڑان نزدیٖک یِنَس۔ یورٕ ووٚتھ خان اَکھ ہُمہِ نٲگِنُک۔ خان چھُ گُرِس پٮ۪ٹھ تہٕ ہُمو ووٚن حظ، انہوں نے اس کو پمپ کیا۔ اے، وۄنۍ وٕچھتو تُہۍ، شیر بچہٕ آو یورٕ تہٕ یہِ ژَلیا کِنہٕ نہ؟ وۄنۍ پرٛژھ أمِس۔ ہے، خان آو، یہِ یِمَن نا مانٮ۪س نہٕ کِہیٖنۍ۔ خانَس کھٔژ زیادَے۔ رٔٹِو میون گُر۔ گُر دیُتُن یِمَن تہٕ گوٚو پٔتۍ کِنۍ تہٕ کھوٚت ہاپتَس یَتھ۔ کَنَن دۄن کٔرنَس تھپھ۔ ہُم چھِ أڑۍ شِرِنۍ کران، أڑۍ کیٛاہ تام کران۔ وٕچھ خان سٕنٛز بہادُری۔ ہاپتَن کیٛاہ وول یہِ یِتھ کٔنۍ، یِتھ کٔنۍ واپَس تہٕ ووت تھوٚوُن یَتَتھ۔ چھِ دَگان أمِس چونٛٹھ۔ زخم زخم تھوٚوُن کٔرِتھ تہٕ وۄنۍ آیہِ ہُم کَنہِ شَنہِ لٲیِتھ ترٛاونووُن یَلہٕ۔ سُہ روٗد پَتہٕ بِچور رٮ۪تَس ایڈمِٹ شہر۔ تَتھ نہٕ کٲنٛسے۔ تہٕ ہے پَتہٕ کُس پرٛژھِ ہے تہٕ تٔمِس ٲس نہٕ عقل۔ یہِ حظ چھُ لُکہٕ ساس حظ چھُ۔ کیٛاہ گوٚو حمیٖدَن؟